تھی اک فراڈسٹر وچان فوٹوگرافس مز یہ شخص کر آئیڈینٹیفائی ام ایٹ لیسٹ وات مے پانچ فون گئی مے موصول اوتر پیٹھے یہ شخص یہ وانا بہ ہسا چھس ڈسٹریبیوٹر بہ ہسا چھس لگا سولر پینل لگاوان ہاسپٹلن مز اتھے کن ووت مے اوتر فون اک اتھے کن اک شخص ام اوتر اک ڈرائیور بوائے اس اوڑی ہند روزن وول سو ام ٹھوکمت تمس پہ تمہیں پتہ ووت شہر وسن تک ہسا سولر پینل مے لاگن ایس ایم ایچ ایس ہاسپٹل یتھے اوڑی پہ سن تو یور وولمت یہ ووت اے ٹی ایمس مز مے دہ ساس روپیے بہ ہسا دمے ٹھیک پوسہ پتہ اکوٹے اتھ من ہاسپٹل تام تک غائب گومت سہ اتھے کن آج پندہ اگست آج یہ بوائے اس یہ بوائے چھ مزور بنوت یم سن موبائل فون پہ چھ یمس کورمت کانٹیکٹ پن موبائل فون چھ شخص یوز کران کہین یہ ویڈیو کرو شیئر ممکن چھ تون شیئر کرنے سے ہکہ کان انسان بچت اگر تہ نش یہ شخص یہ فراڈسٹر اک خاص طور چھس بہ ڈرائیور بائن ونان یم سومو آسن چلاوان یا تویرا آسن کانہہ تہ گاڑی آسن چلاوان یا یس لوڈ کیریئر چھ آسن اگر یہ تہ سی یہ ون بہ ہسا چھس اک ڈسٹریبیوٹر مگر چھ فراڈسٹر یہ کرو آئیڈینٹیفائی مزید زاننچ کوشش کرو جناب کت کن سپدو یہ حادثہ تہ سی سر اس نش آو یہ آز کت رات سر مے ستی حظ گاڑی مز دن تھی دیو مے پن نمبر حظ سر دوپن حس گاڑی سوموس مز بہ سومو ڈرائیور حس دس تھی دیو مے ماگمس ماگمس ووت حس ہردو اوپور حس تک فلاورس نش ووت یہ تتی نس حس دن تھی دیو مے پن نمبر اس صبح گھنٹہ ایکسکرشن گلمرگ حس پہ ووت پہ کت برابر بہ بجے بجے فون دس نہ گئی آج گلمرگ کی آج سے گھن ایل ڈی تک کھالن سورل پینل بیس کتنا تار وار حس کھال دن مگر ٹھیک کر ٹھیک ٹھیک جلدی محمد اشرم پہ یہ پن موبائل فون یہ شخص یوز کر یہ بڑ بار فراڈسٹر ام ونیک تانت ٹھگمت یہ ویڈیو کرو شیئر یہ کرو بے نقاب اس یہ شخص فوٹوگرافس مز وچھو تھی اگر تہ من یمس شخص زانان کان آج بی دہ ساس روپیے یمو ٹھگمت یمس ڈرائیور بھائی سنس یم تو ناظرین ویڈیو وچن ول یہ ویڈیو کرو زیادہ سے زیادہ شیئر ممکن چھ تہند شیئر کرنے سی ہکہ کان شخص بچت یہ ام پتہ والان یمن گام کین سانین بائن شہر والان یہ چھ کتا ہسپتالس مز یہ چھ پتہ کین فرار گسان یمس تہ چھ آز گومت یہوے واقعہ اوتر چھ بچار اس ودان ودان اک شخص اس اوڑی ہن چھ آسان سچ اتھے کین فون کران نگر پٹھ ایس ایم ایچ ایس ہاسپٹل تان چھس والان دہ ساس روپیے چھس یور کی نوان دپان چھس بہ دمے ون مے ترائے ٹھیک در پونسہ مزید چھ آز یہوے واقعہ سپدومت یمس سی سر پتہ کوریم فون تو یمس نمبر پہ کوریم سر مے فون بہ حس ووتس کارو مے حس تلم تتہ یہ حس دان گی ثہ کن سے زنس مگر دس نا بہ یہ یہ زان بہ ام برو اہن یہ حس مگر یہ وولن سر دس ٹھیک برن پینل وینل تتہ گاڑی مز یہ مزور حس وولن یہ مزور حس وولن ات حس کرم کم مے حسم دن ٹھیک اے ٹی ایم پہ روپیس دہ ساس بہ دمے ٹھیک یور کھست ساری پونس تہ ونو ٹھ دے اے ٹی ایم دہ ساس کڑھ اہن سر اتھے کن یہ واقعہ گو اوتر تہ یہ شخص فراڈسٹر اک فی الحال اس نش زخص آمت یہ کتہ آن ام ٹھگمت ام شخص آج یہ بوائے چھ مزور بنوت دہش مزور چھنس کھمت یمس یمس دہ ساس روپیے یہ وولن کارہام پہ یور دس مے سولر پینل لاگن تہ ہسا چھ مال تلن فائنلی ایل ڈی ہاسپٹل تامت دہ ساس روپیے کڑھ اے ٹی ایم دس بہ دمے ٹھیک اکوٹے پونسہ یہ تون ست اتھ مز گو اندر کنیت یہ فرار یہ تھون اتنی اندر کن کنٹین ولس نمبر ایل ڈی ہاسپٹل کنٹینس حس ہاں نمبر دن مے تم سن تین نمبر حس پہ اہن ڈرامہ حس فون حس تمہیں اکتی کنس تل دس بہت تھا پونس یتی نس کن اور انے بہ پہ پانس نا ات کیا بانے تیل اور ونان پانے اور پہ سوزن یہ نبر حس دس ثان گاڑی ٹھ لاگن یت گیٹس ست برو سامان حس تھی سر گو یہ یہ آج پندہ اگست دہ یہ واقعہ سپدان اس سی سون کارہام پہ بچور یہ ڈرائیور بوائے یمس یہ پیسنجر اک ماگام اوتر کھسان تہ کانٹیکٹ نمبر چھس منگان دپان چھ مے کم ٹھیک اگر تو سومو چھ چلاوان مزید چھ یہ بچار یہ مزور پہ اونمت تو یہ تک روکمت تہ سی کیا واقعہ سب تھی کتنے سمجھو یہ بہت اسس کیا چھ ونان ہوٹلس مز اسس بہ ایم اس ون ہوٹل ولس بتس ترے پلیٹ دی مے تو زانی ون ایم برو نہ کی تو زانی ون نہ سر بہ تہ پتہ اس گئی کم ایم اس رنڈو ہوٹل وول بتس فوٹوگراف تو بیک ایم اس رنڈو ہوٹل وول بت امس حس دن بتس ترے پلیٹ دے رنت پہ حس گئی کم یتھے بت ام یہ رنوت ام حس کم بہ حس چھس ہوٹلس مز بہت ووے ٹھیک کما کران مے سے کہین مے ڈسک پرابلم بہت مزور وزور کران ووے اس اتنی کھا کامہ مگر ان کیا ونان لولاب سائڈس تو تور ڈیر ویر کر ات حس بہم شہر سری نگر گزر مے وون بہت ابھی گزر وون کن ہیکا مے تران کنس دہ پھیر ژودہ پھیر مے وس ات کیا وون کر ٹپر ولس فون مے حس تل تو کور مے ٹپر ولس فون مس کن کت تراوک وون شہ ساس کیا سہ غریب بوائے سہل مے سے تراؤن سری نگر وون ات کیا سہل مے حس کور امس ستھ کیا ونان امس ٹپر ولس ست مان ثہ یہ وس صبح والن کنس زہ پھیر یتھے تھی آج وتو یمس تھی کتنے سمکھو پانو پہ یہ اون امین سی فونس پہ اور کار میس گام چانہ پہ کورن یمس فون پن موبائل کورن یوز کیا مے فون تہ ما کورن کانہہ موبائل فون یوز
اہنس فون حس کرین میانہ پیٹھ زٕ ترٛےٚ کرین چانہِ پیٹھ کرین بیٚیہِ اہن حظ بیٚکِس یُس حظ اوٚڑ سایڈ پنُن موبایل اوس پنُن حظ اوس نہٕ أمِس یہِ چھُ تیُتھ شٲطر یہِ چھُ فراڈسٹر بوٚڑ بار فراڈسٹر اکھ یہِ چھُنہٕ پنُن موبایل فون یوٗز کران کِہینۍ یِتھٕے کٔنۍ چھُ ییٚمہِ سُنٛد موبایل فون کران ییٚمِس یوٗز ییٚمہِ سُنٛد چھُ کران بیٚکِس یوٗز تُہُنٛد کوٚرُن یوٗز واریاہن موبایل اہن حظ کوٚرُن پتہٕ حظ تُہۍ مےٚ یُتھُے ٲٹھ ایل ڈی ہاسپِٹل ژاو ییٚمہِ سٕنٛدۍ دہ ساس ٲسۍ تہٕ پتہٕ کوٚت ژاو پتہٕ حظ آو ایل ڈی ییٚلہِ حظ بہٕ ایل ڈی پانس سۭتۍ أمۍ زوٚن اتہِ کیاہ اوٚن ایل ڈی کیاہ چھُ مےٚ کرُن اتہِ حظ کوٚرُن کٲم أمۍ حظ ہیوٚت اتہِ سولر پینل منیجرس حظ ہیوٚتُن نمبر یہِ حظ چھُ مےٚ ونان تُہۍ چھُو سۭتۍ أمِس أمی سۭتی یہِ حظ چھُ مےٚ دپان ووٚنُن ژٕ کر کٲم ژٕ اَن یِم رۄپیہِ پونٛسہٕ کوٚت کٔرِتھ مےٚ چھِ مےٚ شنسٕے تِم ووٚنُن دِژٕ یوٗرۍ بہٕ کرے یِم أنٛدرٕ حوالہٕ بہٕ حظ کوٚڑنس أمۍ نٮ۪بر ووٚنُن اَنُن سومو لاگُن گیٹس پٮ۪ٹھ اورٕ حظ آیہِ ایمبلنس تہٕ تَمہِ ساتہٕ تِمو حظ کوٚر أمِس ووٚن بیٚیہِ حظ تِمن آسہِ گٲڑۍ کیازِ تھوٚو اَسہِ حظ چھِ أنٛدرٕ کَڑٕنۍ یِم سولر لایٹہٕ یہِ حظ گوٚو ییٖتسٕے کالس غٲب گٲنٛٹہٕ حظ گوٚو اَسہِ اَتہِ پیاران أمِس فاینلی کَڑنو تۄہہِ سی سی ٹی وی فوٹیج اَہن حظ بس یہِ چھِ سی سی ٹی وی فوٹیج یۄس